بسم اللہ الرحمن الرحیم السلام علیکم ٹھٹھو بچو آز پرو أسۍ ٲٹھمہِ جمٲژ ہٕنٛز کِتابہِ ہُنٛد کٲشِر کِتابہِ ہُنٛد اَکھ سبق اَکھ ییٚمیُک ناو چھُ کٔشیٖرِ ہٕنٛز کیٚنٛہہ پرٛانہِ عمارژٕ کٔشیٖرِ منٛز چھِ واریاہ پرٛانہِ عمارژٕ یِمو منٛز کیٚنٛہہ پنٛنہِ اَصلی شکلہِ منٛز موٗجوٗد چھِ کیٚنٛہہ چھِ حیَت ڈٔلِتھ تہِ اِستاد کیٚنٛہہ چھِ سۄسرٲمٕژ ؤسۍ پیمژٕ تہٕ زٔمیٖنَس منٛز دوٚبرَن آمژٕ کیٚنٛہہ عمارژٕ چھِ وُجار حالتَس منٛز تہٕ کینٛژَن چھِ مَرمَت کَرنہٕ آمٕژ یِم عمارژٕ وٕچھِتھ چھُ انداز سَپدان زِ کٲشِر کۭتیاہ تھدِ پایہِ کٲرۍ گَر چھِ ٲسۍمٕتۍ یِمَن عمارژَن ہٕنٛدۍ تعمیٖر باپَتھ اوس مَصالہٕ تہٕ سامان کٔشیٖرِ منٛزَے یِوان تیار کَرنہٕ کٲشِر کٲرۍگَر ٲسۍ وۄپَر مُلکَن منٛز تہِ مشہوٗر ییٚتہِ چھُ پَزَر زِ فَنہِ تعمیٖرَس زیادٕ کھۄتہٕ زیادٕ وُچھجار دِنہٕ تہٕ حُسن تہٕ پایدٲری ہُراونہٕ خٲطرٕ ٲسۍ نیٚبرِمو مُلکو پٮ۪ٹھ تہِ وۄستہٕکار اَنناونہٕ یِوان یِمَن ہُنٛد اَثر کٲشِر وۄستہٕکار تہِ قبوٗل کَران ٲسۍ آسیمژَن تہٕ دوٚبرَن آمژَن واریاہَن عٲلی شان عمارژَن ہٕنٛدۍ پھٕٹہٕ پھرٛاٹھ نِشان چھِ وٕنہِ تہِ موٗجوٗد یِمَن پرٛانہِ زمانہٕ کٮ۪ن نِشانَن چھِ آثارِ قدیٖمہ وَنان یِمَن تہِ اُستاد قدیٖم عمارژَن رٲچھ راوَٹھ تہٕ مَرمَت کَرنہٕ خٲطرٕ چھُ اَکھ باضٲبطہٕ سرکٲری محکم تہِ یہِ محکم چھُنہٕ صرف پرٛانٮ۪ن عمارژَن ہٕنٛدۍ خٲطرٕ یوٗت کٲم کَران بٔلکہِ قدیٖم آثارَن یِمَن منٛز کَلاے محل کٔدٕل باغ حمام خانقاہ تہٕ بالا در بیترِ تہِ شٲمِل چھُ نظر گُزر تھاوان تہٕ خۄداے کٔرِتھ دوٚبرَن آمٕتۍ توٲریٖخی آثار تہِ بَدِ کَڑان ہٲروَن چھُ شالمٲر پٮ۪ٹھ میٖل جورا دوٗر اَتہِ چھِ أکِس ناگَس خُدٲے کَرنہٕ سۭتۍ شیٚمہِ صٔدی عیٖسوی ہٕنٛدۍ زمانٕکۍ واریاہ چیٖز اَتھِ آمٕتۍ یِمَن منٛز اَکہِ مَنٛدرُک اوٚڑ حِصہٕ تہِ چھُ یَتھ مُتعلِق وَننہٕ یِوان چھُ زِ سُہ چھُ کَم کھۄتہٕ کَم 1700 ؤری پرٛون اَتہِ یِم ٹٲل اَتھِ آے تِمَن پٮ۪ٹھ آسہٕ واریاہَن پوشَن جاناوارَن تہٕ اِنسانَن ہٕنٛز شَکلہٕ کھٔنِتھ اِنسانَن ہٕنٛز شَکٕل چھِ یارٕ کٔنٛدۍ لوٗکَن ہِش وَننہٕ چھِ یِوان زِ کُشان خانٛدانُک شہنشاہ کَنشِک ووت اور تٔمۍ أنۍ دُنیا کیو واریاہو مُلکو پٮ۪ٹھ بُد عٲلِم یور دعوت دِتھ محققَن ہٕنٛز اَکھ راے چھِ زِ اَتھ جایہِ آیہِ 3 رٮ۪تَن ہٕنٛز اَکھ کانفرٛٮ۪نٕس مُنعقد کَرنہٕ سٮ۪ٹھاہ بحث کٔرِتھ تہٕ کَتھَن دَل دِتھ کٔرٕکھ بُدھ مَتِکۍ اصوٗل نَوِ سَر مُرتب تٔمۍ کھٔنٲوِکھ ہَتہٕ بٔدٮ۪ن ترٛامپَٹٮ۪ن پٮ۪ٹھ تہٕ دوٚبرٲوِکھ کَتھ تام جایہِ زٔمیٖنَس تَل دَپان بُدھ مَتُک مشہوٗر عٲلِم ناگ ارجُن تہِ اوس اور ووتمُت بُدھ مذہب پَتہٕ اوس اَتھ جایہِ ہِنٛدۍ دَرمُک تہِ سٮ۪ٹھاہ چَلے جاو ییٚمیُک ثبوٗت اَتیُک شَنکَر پُل چھُ دَپان اَتھ پٮ۪ٹھ چھِ شِو مذہبٕکۍ 7 مسلہٕ لیٚکھِتھ یِمَن مشہوٗر کٲشِر فلسفی ابھِنو گُپتہٕ سٕنٛدۍ شاگِردَن وٮ۪سنَے کٔر یَس کھیٖم راج ناو اوس کٔشیٖرِ ہٕنٛز کیٚنٛہہ پرٛانہِ عمارژٕ کٔشیٖرِ منٛز چھِ واریاہ پرٛانہِ عمارژٕ یِمو منٛز چھِ کیٚنٛہہ پنٛنہِ اَصلی شَکلہِ منٛز موٗجوٗد تہٕ کیٚنٛہہ چھِ پھٕٹہٕ پھرٛاٹھ شَکلہِ منٛز یعنی حیَت ڈٔلِتھ تہِ موٗجوٗد کیٚنٛہہ چھِ سۄسرامژٕ مطلب گوٚو کیٚنٛہہ چھِ ختم گٔمژٕ کیٚنٛہہ چھِ مۄکلہِ ہۄژمٕژ کیٚنٛہہ ؤسِتھ پیمژٕ تہٕ زٔمیٖنَس تَل دوٚبرَن آمژٕ کیٚنٛہہ عمارژٕ چھِ وۄجار حالتَس منٛز تہٕ کینٛژَن چھِ مَرمَت کَرنہٕ آمٕژ یِمَن عمارژَن وٕچھِتھ چھِ اِنسان انداز لگاوان زِ کٲشِر کۭتیاہ تھدِ پایہِ کٲرۍ گَر چھِ ٲسۍمٕتۍ یِمَن عمارتَن ہٕنٛز تعمیٖر باپَتھ یُس سامان لَگان اوس یُس مصالہٕ ضوٚرَتھ اوس لَگان سُہ اوس ییٚتی کٔشیٖرِ منٛزَے تیار یِوان کَرنہٕ کٲشِر کٲرۍ گَر ٲسۍ وۄپَر مُلکَن منٛز تہِ مشہوٗر
ییٚتہِ چھُ پَزر زِ فن تعمیٖرَس زیادٕ کھۄتہٕ زیادٕ وُشجار دِنہٕ تہٕ حُسن تہٕ پایدٲری ہُراونہٕ خٲطرٕ ٲسۍ نیٚبرِمو مُلکو پٮ۪ٹھ تہِ وۄستہٕ کار اَننہٕ یِوان، کٲشِر تہِ ٲسۍ اَتھ پٮ۪ٹھ کٲم کَران تہٕ یِہٕنٛز یہِ یِمَن عمارژَن ہٕنٛز یہِ خوٗبصوٗرتی بَڑاونہٕ خٲطرٕ، یِہُنٛد حُسن تہٕ پایدٲری ہُراونہٕ خٲطرٕ ٲسۍ نیٚبرِمو مُلکو پٮ۪ٹھ تہِ وۄستہٕ کار اَننہٕ یِوان، یِمَن ہُنٛد اَثر کٲشِر وۄستہٕ کارَن تہِ قبوٗل کَران ٲسۍ. آوسہِ آمژٕ تہٕ دۄبرَن آمژَن واریاہَن عٲلِشان عمارژَن ہٕنٛز پھٕٹ پھرٛاٹ نِشان چھِ وٕنہِ تہِ موٗجوٗد، یِمَن آوسہِ آمژٕم عمارژٕ چھِ دۄبرَن چھِ آمژٕ، یِمَن ہٕنٛز پھٕٹ پھرٛاٹ شَکٕل چھِ نِشان اِہِنٛدۍ چھِ وٕنہِ تہِ موٗجوٗد، یِمَن پرٛانہِ زَمانہٕ کٮ۪ن نِشانَن چھِ آثارِ قٔدیٖمہ وَنان، یِمَن پرٛانہِ مطلب ؤسِتھ چھِ پیٚمژٕ کُنہِ جایہِ کانٛہہ عمارت خراب گٔمٕژ چھِ پَتہٕ چھِ اِہِنٛدۍ کینٛہہ پھٕٹ پھرٛاٹ نِشان اَتہِ موٗجوٗد روٗدۍمٕتۍ، یِمَن پرٛانٮ۪ن زَمانہٕ کٮ۪ن یِمَن نِشانَن چھِ وَنان آثارِ قٔدیٖمہ، یِمَن تہِ اِستاد آسہٕ قدیٖم عمارژَن رٲچھ راوَٹھ تہٕ مَرمت کَرنہٕ خٲطرٕ چھُ اَکھ باضٲبطہٕ سرکار، یُس عمارت یِمَن رٲچھ راوَٹھ چھِ کَران، یِمَن مَرمت چھِ کَران، یِمَن یُس تنظیٖم یِمَن مَدَد چھِ کَران، یُس محکمہٕ یِمَن مَرمت چھِ کَران یِمَن عمارژَن، تَتھ چھِ وَنان اَمہِ خٲطرٕ چھِ آسان اَکھ سرکٲری اَکھ محکم اَکھ، یہِ محکم چھُنہٕ صرف پرٛانٮ۪ن عمارژَنَے یوت مَدَد مَرمت کَران کینٛہہ، بٔلکہِ چھُ یہِ پرٛٲنۍ یِم قدیٖم آثارَن بٔلکہِ کٔسی قدیٖم آثارَن یِمَن منٛز کَلاے، محل، کٔدٕل، باغ، حمام، خانقاہ تہٕ بالا در بیترِ شٲمِل چھِ، یِمَن تہِ چھِ یہِ نظر گُزر تھاوان یہِ محکم تہٕ خُدٲے کٔرِتھ دۄبرَن آمٕتۍ تَوٲریٖخی آثار تہِ بَدِ کَڑان تہٕ پَتہٕ چھِ یِم خُدٲے کَران یِم زٔمیٖنَس تَل دۄبرَن آمٕتۍ یِم تَوٲریٖخی آثار چھِ یِم تہِ چھِ یِم نٮ۪بَر کَڑان. ہٲروَن چھِ اَکھ جاے، اَکھ ہٲروَن چھُ تۄہہِ وٕچھمٕتۍ، اور ٲسِو تُہۍ گٔمٕتۍ، ہٲروَن چھُ شالمٲر پٮ۪ٹھ میٖل جورا دوٗر، اَتہِ چھُ اَکھ أکِس ناگَس نَکھٕ خُدٲے کَرنہٕ سۭتۍ شیٚمہِ صٔدی عیٖسوی ہٕنٛدۍ زَمانٕکۍ واریاہ چیٖز اَتھِ آمٕتۍ، یِمَن منٛز اَکہِ مَنٛدرُک اوٚڑ حِصہٕ تہِ چھُ، یَتھ مُتعلِق وَننہٕ چھِ یِوان زِ سُہ چھُ کَم کھۄتہٕ کَم 1700 ؤری پرٛون، اَتہِ چھُ اَکہِ مَنٛدرُک اوٚڑ حِصہٕ یَتھ مُتعلِق وَننہٕ چھِ یِوان زِ یہِ ہَسا چھُ 1700 ؤری پرٛون، اَتہِ یِم ٹٲل اَتھِ آیہِ، اَتہِ یِم ٹایلہٕ ٲسۍ اَتھِ آیہِ تِم، تِمَن پٮ۪ٹھ ٲسۍ واریاہَن پوشَن، جاناوارَن تہٕ اِنسانَن ہٕنٛز شَکلہٕ بَنٲیِتھ، اِنسانَن ہٕنٛز شَکٕل تہٕ چھِ یارکٔنٛدۍ لوٗکَن نِش، وَننہٕ چھِ یِوان زِ کُشان خاندانُک شہنشاہ کٔنشِک ووت اور، تٔمۍ أنۍ دُنیاہکیو واریاہو مُلکو پٮ۪ٹھ بُدھ عٲلِم یور دعوت دِتھ، محققَن ہٕنٛز راے چھِ زِ اَتھ جایہِ آیہِ 6 رٮ۪تَن ہٕنٛز اَکھ کانفرٛٮ۪نٕس مُنعقد کَرنہٕ، سٮ۪ٹھاہ بحث کٔرِتھ تہٕ کَتھَن دَل دِتھ کٔرٕکھ بُدھ مَتِکۍ اصوٗل نَوِ سَر مرتب، تِم کھَنٲوِکھ ہَتہٕ بٔدٮ۪ن ترٛام پَٹٮ۪ن پٮ۪ٹھ تہٕ دوٚبرٲوِکھ کَتھ تام جایہِ زٔمیٖنَس تَل، دَپان بُدھ مَتُک مشہوٗر عٲلِم ناگ اَرجُن تہِ اوس اور ووتمُت، بُدھ مذہب پَتہٕ اوس اَتھ جایہِ ہِنٛدۍ دھرمُک تہِ سٮ۪ٹھاہ چلے جاو، ییٚمیُک ثبوٗت اَتیُک شَنکَر پُل چھُ، دَپان اَتھ پٮ۪ٹھ چھِ شِو مذہبٕکۍ 7 مسلہٕ لیٚکھِتھ یِمَن مشہوٗر کٲشِر فلسفی ابنو گُپت سٕنٛدۍ شاگِردَن وٮ۪سنَے کٔر، یَس کھیم راج ناو اوس، باقی وَسلام.